حضرت شاہ صاحب علیہ رحمہ حضرت شاہ عبد العزیز صاحب محدث دہلوی علیہ رحمہ سوس بردار یم خطک محدث تم آسی دہلی مز حدیث پڑھنا درس حدیث دیوان تو واریہ طلبہ اس منش درس حدیث بوزنی گسن اخ نوجوان اس گسن اکی گلی کن حضرت انہوں درس حدیث بوزنے خاطر تات گلی مز سا خاتون بدکار روزن یہ صحیح لڑکی اس نے کہ صحیح ذہن واجن اس نے کہ سس یسن یہ نوجوان گسے کن پٹ میں کن مائل گسن تو بکرا پن چاہت پورا مگر واریہ ٹائم سا کامیاب گئی نہیں کہ اکہ دہ کورن اخ بڑی تیار دس یہ نوجوان سان کن پٹ مینس گھرس مز سی دم بہ تیت پونس تو بہرحال سہ بڑی گئی تیار لوگن مکھر تو ثنون یہ نوجوان امس خاتون ہند گھر تو یہ خاتون یہ لڑکی سے لگا پنس دروازس چٹکی امس نوجوان ون مے گو کال چون انتظار کر تو ول سا کر مے ست یہ گنا مین چاہت کر پور سہ بالکل پریشان سمس واز پڑان تو مگر یہ شہوت سوار گسن پہ تمہ سات انسانس واز بکار چھنا واریہ نوجوان دپان حض مولوی صاحب اس دہ دہ غلطی کران پہ پن ات کر غلط استعمال تم نوجوان گزارش یل انسان غلط سلط چیز وچ پہ شہوت غالب گسن انسانس عقل مغلوب گسن تمہ سات عقل کام کران یل شہوت غالب گسن عقل بالکل دنگ روزان تمہ سات پہ انسان عقل ہند مانن کی بس تمہ سات انسان پن پان نیون پنو اتو برباد کر نوجوان آو سمجھ میں کیا اس عرض کر اسے یل انسان بروٹ دور روز ام شہوت کی غلب بروٹ اگر عقل استعمال کرے سا عقل ہک تمہ سات بکار تو یل شہوت غالب گھر تمہ سات بن عقل بکار کہین تہ بہرحال یہ پڑھن حضرت یہ نوجوان یہ طالب علم مگر سہ مانن کہین تہ دس یورک بوز یا کر مین چاہت پور تو یا نم بہ ون پن گریبان پھڑت پن پلو ثڑت بہ دم کریک یہ اک نوجوان آیا میون عزت لٹاؤن خاطر میون پروردگارا بن کیا نہ کرنس وار تو نہ سلنس وار مشکل موڑ کوتا بچن مشکل وی اس ونان نا مولوی صاحب بچن مشکل واریہ زیادہ مشکل بچو بچت ہوکس تو اس لیے پت گوس بہ غلطی مز مبتلا پتہ حس کور مے سہ مولوی صاحب اس لیے کہ بچن اس واریہ زیادہ مشکل امس نوجوانس ونس ٹھیک کت پٹ بچوک امہ گناہ نش چان خاطر تہ بچن اس مشکل بہ سی آسان یم بدعت دون بچن مشکل اس لیے گناہ گو بچن اس مشکل اس لیے لڑکی سی مبتلا بچن اس مشکل اس لیے مت لوگ ڈسکو ڈانس وچن بہرحال یہ نوجوان امس پڑھن دون پروردگار اند کیا نہ کرنس وار تو نہ چلنس وار کرے تو جوانی اجڑی ث گسم ناراض آخرت گسم تباہ تو برباد سلے تو مولا عزت گس پامال عزت لٹم اس لیے کہ پہ لک سمجھن کورن پروردگارس فریاد امس لڑکی وونن ث کر انتظار گریما بہ قزائے حاجت پور کر تم دس باتھ روم گوئی کہ جلدی گس یہ قزائے حاجت پور کر سہ نوجوان گو ساو باتھ رومس مز دون پروردگار نشو وار چلنس نشو وار آج تا کرے پنس عزتس پنی جوانی راش مگر آج یسن لڑکی میون عزت برباد کرن پروردگارا مے دی نجات ام گناہ نش وے مے بچا پانے وے اچمس خیال یو نوجوانس نجاستس کو نہ دبن نجاست تر پنس بدنس مت مگر پروردگارا سم ناراض کرت نہ کہ دبن نجاست متھن چم گوا پنس پانس پنس بدنس پنن پلون نجاست متھن چم گوار پروردگارا مگر سے ناراض کرن شے مے گوار کے سو گو سیم نو روشن میں عزت روزے یا نہ روزے مگر سہ گوس نا روشن کی سہ گوس میں ناراض گسن کی چان خاطر کر نجاست متھی برداشت مگر سہ ناراض کرن گسم نا برداشت کی یہ نوجوان چھ نجاست تلان تو متھن چھ پنس بدنس پنن پلون یتھی نیبر درو امس لڑکی گئی گن وی امس واقعیت انسانس اس گن آسن دس مے دپ چھ کس نا عقل من نوجوان چھ بڑ بیوقوف چھ پاگل تو چھ نجاست پنس پانس متھمس مس درواز چھ کی جلدی گس دفعہ میان گھر یت تمس چھ معلوم بس نا پاگل کی تو واقعی عقل مند انسان یہ نجاست متھی برداشت کر مگر پن مالک پن آخرت پنی جوانی تباہ کریں برداشت کرن نیبر درو کرن پن بدن صاف ہوچنا درس حدیث چلان امس گو چیئر گو درس حدیث بوزن خاطر یتھی اندر چاو سوری دار حدیث گو خوشبو سی معطر تیز خوشبو کہ استاد محترم حضرت شاہ صاحب گو حیران یہ طلبان فرماوان حضرت شاہ صاحب مے ون تو اس عمدہ تو بہترین خوشبو کم طالب علم مسمس پور زندگی چن اس خوشبو میں محسوس گمس کی اور مے چھ باسن یہ دنیاوی خوشبو کی اس لیے کہ دنیا اس میں خوشبو اس مشکی
سٲری طلبا دپان حضرت اسہِ موٚژھ نہٕ کینٛہہ اسہِ موٚژھ نہٕ کینٛہہ بہرحال کھُلیو راز کہِ یہِ خُشبوٗ چھِ ییٚمِس نوجوانس گٔیَس شاہ صٲب حضرتو فرمووُس کہِ طالبہِ علما وَن سا یہِ خُشبوٗ کَتہِ أنِتھ ژےٚ کَمہِ بازرٕ منٛز أنِتھ مےٚ چھُنہٕ یہِ خُشبوٗ پوٗرٕ زِندگی سوٗنٛچمٕژ کینٛہہ حضرت چھُس یہِ طالبہِ علم چھُس وَنان حضرت مےٚ چھَنہٕ کٕہٕنۍ خُشبوٗ موٚژھمٕژ دَپان چھُس یہِ چھُ چانہِ بَتہٕ منٛز مُشُک نیران چانیو پَلو منٛز مُشُک نیران ژٕ کیاہ دَپان مگر أمِس طالبہِ علم چھُنہ مولوٗم مےٚ چھَنہٕ خُشبوٗ موٚژھمٕژ کینٛہہ چھُ بِلکُل خاموش بِچور حضرتو کوٚرُس واریاہ زور مےٚ ووٚن بیٹا یہِ کَتہِ موٚژھٕژ ژےٚ تہٕ بِلکُل یہِ چھُ وَدَن وَدَن پَنٕنۍ پَتہٕ داستان بیان کَران حضرت مےٚ چھَنہٕ کانٛہہ خُشبوٗ موٚژھمٕژ کینٛہہ مےٚ چھُ پَنُن پان پَنُن رۄب تہٕ پَنٕنۍ زِندگی پَنٕنۍ جوٲنی بَچاونہٕ خٲطرٕ پَنٕنِس پانَس نجاست موٚژھمٕژ حضرت عجیٖب معاملہٕ چھُ یِمَن جایَن مےٚ نجاست مَسایہِ پَروَردِگارَن چھِ تِمنٕے جایَن میٛانہِ بَدنہٕ منٛز خُشبوٗ ظٲہِر کٔرمٕژ اور یہِ چھُنہٕ اَکوے واقع یِم چھِ خبر کۭتیاہ واقعہ ییٚلہِ پَروَردِگار کٲنٛسہِ بَندَس مہربان گژھان چھُ پَروَردِگار چھُ تٔمِس سۭتۍ کانٛہہ تہِ معاملہٕ کَران أمۍ نوجوانَن منٛز پَنٕنِس پانَس نجاست پَنٕنۍ زِندگی پَنُن عزت بَچاونہٕ خٲطرٕ پَروَردِگار چھُ اَنہِ بَدنہٕ منٛز تِمنٕے جایَن خُشبوٗ ظٲہِر کَران بہرحال أمِس نوجوانَس اوس واریاہ زیادٕ مُشکِل بَچُن مگر أمۍ وُچھ کہِ بہٕ کِتھ پٲٹھۍ پَنُن بَچاو پَنُن پان مےٚ اوس عرضہٕ کَرُن کہِ یُس نوجوان ییٚمہِ ساتہٕ یَتھ حالَس منٛز پھَسہِ تٔمِس چھِ پَتہ آسان بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ پَنُن پان بَچٲوِتھ ہر جایہِ چھُنہٕ اَکوے فارمولا اِستعمال کَرٕنۍ مَس چَلہِ حظ ہر جایہِ چَلہِ نہٕ اَکوے چیٖز کینٛہہ واریاہَن جایَن چھُ واریاہ حربہٕ چَلان تہٕ بہرحال مےٚ کوٚر عرضہٕ کہِ ییٚمِس نوجوانَس یِتھ پٲٹھۍ باسہِ بہٕ بَچہٕ یِتھ پٲٹھۍ گۄناہ نِش بہٕ بَچہٕ ییٚمہِ گۄناہ نِش یِتھ پٲٹھۍ بہٕ بَچہٕ ییٚمِس لٔڑکی نِش یِتھ پٲٹھۍ بہٕ بَچہٕ ییٚمہِ مٔکھرٕ نِش یِتھ پٲٹھۍ سُہ حربہٕ کَرٕنۍ اِستعمال مگر مقصد چھُ پَنُن پان بَچاوُن پَنٕنۍ زِندگی بَچاوٕنۍ اور پَنُن عزت بَچاوُن کِتھ پٲٹھۍ بَچایہِ کیٛاہ بَچایہِ مگر بَچاوُن چھُ